بہرحال، چلو، اگر فرض نماز ٲسۍتن یا نفل، نفل نماز کٕہٕنٛدِ خٲطرٕ پران أسۍ؟ یہِ تہِ چھُنہ رۄب سٕنٛدے خٲطرٕ۔ مگر رۄبن دوٚپ نہ، یہِ چھے فرضہٕ کھۄتہٕ بۄنٕے پہمتھ، مگر امہِ کھۄتہٕ چھُے ماجہِ ہُنٛد درجہٕ تھوٚد۔ نفلہٕ کھۄتہٕ چھُے ماجہِ ہُنٛد درجہٕ تھوٚد۔ مگر ییٚلہِ أمۍ سٕے ماجہِ کھکھٕر دِژ، پتہٕ یی شب برات، شب برات کیٛاہ، شبِ قدرِ اندر اگر تہِ یی نا، شب برات ترٛٲوِتھ اگر شبِ قدرِ اندر تہِ یی، اللہ تعالیٰ کَرٮ۪س نہٕ معاف۔ آز چھِ عام یہِ غلطی۔ امام مسلمن چھِ روایت منٛز فرمان، اکہِ دۄہ چھُ رسول اللہ صلی اللہ علیہ وسلم پننٮ۪ن صحابن اندر تشریف فرما، تامتھ آے اکہِ علاقٕکۍ کینٛہہ صحابی، یِمو کوٚر عرض، یا رسول اللہ، اکھ شخص حض چھُ، أکِس روایتس اندر آمُت چھُ علقمہ چھُ، بیٚیِس منٛز چھُ ناو آمُت کینٛہہ، بلکہِ آمُت چھُ شخص اکھ اوس، یہِ حض چھُ مرنس قریب، قریب المرگ، واریاہ دۄہ وٲتِس قریب المرگ، مگر مران چھُنہٕ، تکلیفس اندر چھُ۔ صحیح حدیث چھُ مسلم شریفس اندر۔ فرماوان، عرض کوٚرُکھ، یا رسول اللہ صلی اللہ علیہ وسلم، اوٚتن أنِو حض تشریف، تَلہٕ حض اَتٮ۪ن اوٚتن تشریف أنِو، سہوٗلت واتٮ۪س کینٛہہ، خبر مَرِ ما، اَمہِ تکلیف نِش گژھِ، تِکیٛازِ موتٕچ سختی چھِ واریاہ کٹھن سختی۔ اللہ تعالیٰ دِیِن اَمہِ نِش نجات۔ اللہ اکبر کبیرہ۔ فرماوان، تامتھ نیوٗ تشریف رسول اللہ صلی اللہ علیہ وسلم اَتھ جایہِ، یَتھ جایہِ شخص چھُ مران۔ فرماوان، أمِس چھِ سٮ۪ٹھاہ موتٕچ سختی، یہِ چھُ تکلیفس اندر۔ أمِس چھِ وۄنۍ، لُکھ چھِ کران دعا، خدایا وۄنۍ کر تس تیُتھ چارٕ، یِہٕنٛدِ خٲطرٕ بہتر گژھِ، مگر یہِ چھُنہٕ مران۔ کیٛازِ مرنُک دعا تہِ ہٮ۪کو نہٕ کٔرِتھ کینٛہہ۔ یُتُے یوت ہٮ۪کو ؤنِتھ، بابا، أہٕنٛدِ خٲطرٕ کر تی، یِہٕنٛدِ خٲطرٕ بہتر گژھِ۔ ڈایریکٹ ہٮ۪کو نہٕ مرنُک دعا کٔرِتھ، یہِ گژھِ یاد تھاوُن۔ فرماوان نبی رحمتو فرمو یِمن أنٛدۍ پٔکۍ یِمن صحابن، یِم نا أمِس ہمساے ٲسۍ، تۄہہِ سۭتۍ کیُتھ اوس؟ صحابی چھِ ونان، اَسہِ سۭتۍ اوس ٹھیٖک۔ ہمساے مُطابق، یِتھ پٲٹھۍ ہمساے آسُن گژھِ، واریاہ اصل ہمساے اوس اَسہِ، رُت ہمساے اوس۔ حضوٗرن چھُ معلوٗم، میرا ایمان ہے، حضوٗرن چھُ معلوٗم، سورُے چھُ نبی صٲبس معلوٗم، مگر کلیئر چھُنہٕ کرُن، یہِ گژھِ نا اُمتس تام، گژھِ نا شیٚش واتٕنۍ۔ نمازِ اوسا گژھان، مسجد اوسا نیران؟ اتھ حض پانٛژھ ٹایم حض اوس ادا کران۔ گوٚو فرضن منٛز گوٚو یہِ مُکمل، نماز اوس پران۔ ہمسایہِ گٔری منٛز، اہن حض، رُت۔ خاندارِنۍ چھسا؟ اہن حض، خاندارِنۍ تہِ چھس۔ ژےٚ سۭتۍ کیٛاہ اوس؟ چٲنۍ حقوٗق اوسا ادا کران؟ یہِ چھُ کران تعریٖف۔ ہتہٕ حض، میٲنۍ حقوٗق چھِ بالکل پٲٹھۍ اوس ادا کران، اصل پٲٹھۍ کران ادا۔ بیٚیہِ کُس چھُ گرس اندر؟ بیٚیہِ حض چھس اکھ بٔڑ موج۔ فرماوان، موج آیہِ اننہٕ۔ أمِس فرمو رسول اللہ صلی اللہ علیہ وسلمن، اے موجی، ژٕ وَن، ژےٚ سۭتۍ چٲنۍ حقوٗق اوسا ادا کران؟ فرماوان، یُتُے بوزُن أمِس ووت اوٚش ددراے۔ عرض کوٚرُن، میانہِ محبوب علیہ السلام، بہٕ چھُپاوہا، مگر ییٚتٮ۪ن ہٮ۪کہٕ نہٕ چھُپٲیِتھ کینٛہہ۔ ییٚتٮ۪ن چھُ دربارِ محمدی عربی۔ اَتہِ ما ہٮ۪کو چھُپٲیِتھ؟ اَتہِ چھُ پوٚز وَنُن۔ دوٚپُن، میانہِ محبوب، کیٛاہ وَنَے؟ میون اوٚش چھُ اَمہِ چیٖزٕچ عکٲسی کران، یہِ کُس سلوٗک اوس مےٚ سۭتۍ کران؟ ینہٕ پٮ۪ٹھ حض نکاح کوٚرُس، أمۍ لٲج پننہِ خاندارنہِ ماجہِ ہٕنٛدِ کھۄتہٕ زیادٕ ترجیح۔ لٲگۍ أمۍ پنٕنۍ یِم قصہٕ کرٕنۍ بیان، لٲگۍ أمۍ پنٕنۍ واقعہ کرٕنۍ بیان، لٲگۍ أمۍ تِم نۄقطہٕ کرٕنۍ بیان، ییٚمہِ سۭتۍ وقتاً فوقتاً ماجہِ ہٕنٛدِس دِلس، ماجہِ ہُنٛد دِل زخمی گوٚمُت چھُ۔ یِمن بخشہِ ہسا۔ وۄنۍ چھُنَے کوٚرمُت یہِ اولاد چھُ، مگر ژٕ بخشِتھ أمِس۔ عرض کوٚر، میانہِ محبوب، کِتھ پٲٹھۍ بخشہٕ بہٕ أمِس؟ أمۍ چھِ وُلۍ کٔرمٕتۍ مےٚ، أمۍ چھِ زخم دِتمٕتۍ مےٚ، أمۍ چھَس رُسوا کٔرمٕژ بہٕ۔ أمِس روٗد نہٕ اکھ رَژھ تہِ یاد۔ بہٕ کیٛاہ کَرٕ؟ دَپان چھَس بخشس، مگر اکھ اکھ سِتم چھُم یاد پٮ۪وان۔ حضوٗرو فرموس، کِہیٖنۍ چھُنہٕ پرواے۔ مگر نبی رحمتس چھِ پتہ ماجہِ ہٕنٛز شفقت کیٛاہ چھِ آسان۔ کِہیٖنۍ چھُنہٕ پرواے، مہ بخشُس تیٚلہِ۔ ییٚلہِ نہٕ ژٕ بخشس، کِہیٖنۍ چھُنہٕ پرواے۔ تیٚلہِ کیٛاہ حض کرو؟ یہِ مری نہٕ۔ یہِ مرِ نہٕ۔ یہِ مرِ نہٕ، بلکہِ چھُ مارُن۔ یہِ چھُنہٕ ماجہِ ونان، ماجہِ ہُنٛد دِل کوٗتاہ کرِ برداشت؟ موجی، یہِ چھُ مارُن تیٚلہِ، یہِ مرِ نہٕ یِتھ پٲٹھۍ، یہِ روزِ قیامت کِس صُبحس تام یِتھے پٲٹھۍ تیٚلہِ۔ اچھا؟ آ۔ بیان کران رسول اللہ۔ تیٚلہِ کیٛاہ کرو سُہ؟ ٲخٕر چھِ اَکٕے وَتھ، زیُن چھُ اَنُن، نار چھُ زالُن، نارَس پٮ۪ٹھ چھُ، أتھۍ پٮ۪ٹھ چھُ کھالُن، اَتھ چھُ نار زالُن۔ یِتھَے پٲٹھۍ چھُ زُو کَڑُن۔ فرماوان، وُنہِ چھَنہٕ موج بخشان۔ تامَتھ کوٚر حضور علیہ الصلوۃ والسلام حُکُم پننٮ۪ن صحابن، اے صحابو، تُہۍ کیٛاہ وُچھان؟ زیُن سوٚمبرٲیِو، زیُن کٔرِو جمع۔ فرماوان صحابہ ؤتھۍ اِشارس پٮ۪ٹھ، یِمو اوٚن یہِ زیُن جمع کٔرِتھ، زیُن کوٚرُکھ جمع۔ فرمان، وۄنۍ چھِ یِژٕے دیٖری، وۄنۍ چھُ یہِ شخص تُلُن تہٕ زِنِس پٮ۪ٹھ چھُ تھاوُن۔ اتھ تکلیف کِس حالتس اندر اتھ چھُ نار دیُن، أتھۍ منٛز چھُ أمِس زُو کڑُن۔ یہِ چھُ فرمان، فرمانِ محمد عربی صلی اللہ علیہ وسلم۔ مگر دراصل أمِس ماجہِ، یہِ موج کۭژاہ کرِ برداشت، یہِ کوتاہ کرِ برداشت؟ فرماوان، ییٚلہِ أمِس باسیو وۄنۍ چھُنہٕ سُہ ٹایم دوٗر، ییٚلہِ أمِس باسیو وۄنۍ چھُنہٕ سُہ وقت دوٗر، وۄنۍ یتھ نارس پٮ۪ٹھ میون اولاد کھالنہٕ، مےٚ برونٛہہ کنہِ یی، میانٮ۪ن أچھن برونٛہہ کنہِ یی اولاد زالنہٕ۔ مگر یپٲرۍ چھُ ماجہِ ہٕنٛز خصلت یہِ، اگر کوٚنٛڈ اَژِ، اگر ہزارہا ستم اولادن پننہِ مٲلِس ماجہِ یا خصوٗصاً ماجہِ کٔرمٕتۍ آسن، مگر اگر اکھ کوٚنٛڈ اَژِ أمِس اولادس، موج کرِ نہٕ یہِ کوٚنٛڈ اَژُن برداشت۔ ییٚلہِ وۄنۍ نارس پٮ۪ٹھ یی کھالنہٕ، کرِ برداشت؟ ییٚلہِ باسیوس کٕہٕنۍ، وۄنۍ چھُنہٕ حظ بیٚیہِ کٕہٕنۍ چارٕ؟ کٕہٕنۍ چارٕ چھُنہٕ۔ حقوق اللہ چھِنہٕ ادا کٔرمٕتۍ، نماز چھَنہٕ پرِمٕژ پانٛژوے ٹایم، تہجد تہِ ما آسہِ ہا پران، تہجد تہِ ما آسہِ ہا پران۔ مُمکِن چھُ ڈٮ۪کس ما آسہِ ہا نِشان تہِ توٚرمُت سجدو سۭتۍ۔ خیال کرُن۔ اَسہِ کتھ تھوٚو ناو پننِس پانس مومِن؟ اَسہِ کتھ پٮ۪ٹھ ژُے لڑاے؟ کتھ پٮ۪ٹھ ووٚن مےٚ مومِن؟ ہر کُنہِ چیٖزس چھِ حقیٖقت آسان، ایٖمانس تہِ چھِ پنٕنۍ اکھ حقیٖقت اکھ۔ ہر کُنہِ چیٖزس چھِ دعویٰ، ہر کُنہِ دعوہس چھِ دٔلیٖل۔ اور یُس یہِ ایٖمانُک دعویٰ کانٛہہ کران چھُنہ، اتھ تہِ چھِ اکھ دٔلیٖل اکھ، اتھ تہِ گوٚژھ پٔتۍ کِنۍ دٔلیٖل آسٕنۍ۔ تَلہٕ خیال، أسۍ سونٛچہو پننٮ۪ن گریبانن منٛز، دِمو أسۍ نظر، أسۍ چھِ مُسلمان، سانہِ ایٖمانٕچ کیٛاہ دٔلیٖلہ؟ حقیٖقت کیٛاہ؟ اتھ دعوہس کیٛاہ دٔلیٖلہ پٔتۍ کِنۍ، یتھ بُنیادس پٮ۪ٹھ أسۍ ونان چھِ أسۍ چھِ ایٖمان وٲلۍ؟ میانہِ عزیٖز، اگر کلمہٕ پرنُے یوت ایٖمانٕچ علامت آسہِ ہا نا، اگر کلمہٕ پرنُے یوت ایٖمانٕچ علامت، تیٚلہِ آسہِ ہا ابو جہلن دۄہس منٛز ساسہِ پھِرِ پوٚرمُت۔ ابو جہل تب جانتا تھا کہ اگر مےٚ اکہِ لٹہِ پوٚر لا الہ الا اللہ محمد، مےٚ چھُ پنُن سورُے ترٛاوُن، مےٚ چھُ خدایس تہٕ رسول خداے سُنٛد بنُن۔ اسی کا نام ایمان ہے۔ خٲلی پرنہٕ سۭتۍ چھُنہٕ وسان نکھٕ۔ دورِ حاضرس اندر تہِ ہیٚنٛدۍ کۭتیاہ لٹہِ یہِ دۄہس یہِ کلمہٕ پران۔ اگر کلمہٕ پرنہٕ سۭتی یوت اسلامس اندر انسان دٲخل آسہِ ہا گژھان، تیٚلہِ ہٮ۪کوکھ تِم تہِ أسۍ دٔپِتھ تِم چھِ مُسلمان۔ اگر علم حاصل کرنا ہی ایمان کی علامت ہوتی، تیٚلہِ چھُ چانہِ میانہِ کھۄتہٕ زیادٕ مطالعہ غٲر مسلمن اسلامُک۔ نہیں، ایمان عمل کا نام ہے۔ یہِ کینٛژھا اَسہِ ییٚمیُک أسۍ اقرار چھِ کران، یوٚت کال نہٕ دِل تہِ تصدیٖق کرِ، یوٚت کال نہٕ ارکانو سۭتۍ ظٲہِر، تیوٗت کال چھُنہٕ ایمان مُکمل۔ و ارکان بالعمل یا و عمل بالارکان، یوٚت کال نہٕ عمل ارکانو سۭتۍ ظٲہِر گژھِ، تیوٗت کال چھِنہٕ أسۍ پرفیکٹ مومن کینٛہہ۔ یاد رکھنا میری بات۔ میانہِ محبوب، وۄنۍ چھُنہٕ اَمہِ ورٲے کٕہٕنۍ وَتھ، نہ کٕہٕنۍ وَتھ چھَنہٕ، بس اَکُے فٲصلہٕ چھُ۔ فرمان عرض کوٚرُن، یا رسول اللہ صلی اللہ علیہ وسلم، وۄنۍ روز تیٚلہِ گواہ، تُہۍ روٗزِو گواہ، یِم مےٚ ہزارہا ستم، لچھِ بٔدۍ ستم أمۍ کٔرمٕتۍ چھِ، وُلۍ چھِنم کٔرمٕتۍ یَتھ دِل جگرس، مگر میانہِ محبوب، از روز گواہ، مےٚ کوٚر أمِس اولادس سورُے معاف۔ ماجہِ ہٕنٛز شفقت، مےٚ کوٚر أمِس اولادس سورُے معاف۔ میانہِ محبوب، اتھ کتھِ پٮ۪ٹھ روز وۄنۍ گواہ، اگر ژےٚ واقعی معاف کوٚرُتھ، تیٚلہِ بخشُس رۄبِ کائناتن۔ فرماوان، یُتھُے أمۍ معافٕے یوت کوٚر، أمۍ کوٚر انتقال۔ أمۍ کوٚر۔ تَلہ میانیو عزیٖزو، یُس أمۍ سٕے ماجہِ ہُنٛد آسہِ نافرمان بنیومُت، ییٚمِس نہٕ یہِ زُو تہِ صحیح پٲٹھۍ درٛاو کینٛہہ، أمۍ سٕے مُتعلِق فرمو رسول اللہ صلی اللہ علیہ وسلمو، اگر شبِ برات یہِ پان تہِ ژٹہِ، اگر یہِ ودِ ودِ پننِس پانس ڈاکھ تہِ کرِ، اگر یہِ ؤدۍ ؤدۍ پنُن سورُے کینٛہہ تر کرِ، پنُن ریش تہِ کرِ تر، پنٕنۍ پلو تہِ کرِ تر، مگر مول موج آسہِ ناراض، أمِس چھُ ناراض ذاتِ ذوالجلال حضرت اللہ۔ تِکیٛازِ رضی الوالد رضی اللہ، سخط الوالد سخط اللہ۔ فرمان، ییٚمِس پنُن مول آسہِ رٲضۍ، أمِس چھُ رٲضۍ حضرت اللہ۔ ییٚمِس پنُن مول آسہِ ناراض، أمِس چھُ ناراض ذاتِ ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ تلا میانیو عزیزو، اگر أسۍ واقعی از توبہٕ کرُن چھُ، اگر واقعی أسۍ از یتھ جنڈس تل یُن چھُ، اگر واقعی أسۍ امہِ موٗجوٗب چھِ أسۍ آمٕتۍ، اسہِ چھُ پھُٹُن از، اسہِ چھُ توبہٕ کرُن در دربارِ ذاتِ ذوالجلال حضرت اللہ جل شانہ۔ مگر رۄب چھُے دپان، توبہٕ کر، توبہٕ کر، اتھ چھُنہٕ کانٛہہ پرواے۔ مرنہٕ کِس دمس تام ییٚلہِ ٲخری شاہ تہِ کھسان آسی، امہِ ساتہٕ تہِ اگر توبہٕ تگی کرُن، اگر امہِ ساتہٕ تہِ منٛگُن تگی، مگر بہٕ کرے معاف۔ مگر مسلہٕ چھُ یہِ کہِ ژٕ گژھکھ توبۃ نصوحا کرُن۔ یا ایھا الذین آمنوا توبوا الی اللہ توبۃ نصوحا۔ اے ایمان والو، اگر تُہۍ واقعی توبہٕ کٔرِو، مگر توبۃ نصوحا کٔرِو، یعنی سُہ توبہٕ یُس ژےٚ آیندٕ خٲطرٕ نصیحت بنی۔ سُہ توبہٕ یُس نصوحا، یا یتھ کینٛژھو مفسرینو فرمو، تمہِ قٕسمُک توبہٕ نصوح، توبۃ نصوح پیوٚوُس امہِ موٗجوٗب ناو، یُس تٔمۍ نصوحن کوٚر، یُس بنی اسرائیلس اندر سُہ شخصا اوس، یُس زنان رختس اندر اوس، خاتوٗنن سۭتۍ بے حیٲیی کران۔